پرٛٮ۪تھ کانٛہہ اِنسان آسہِ ایثار، ہمدردی کران۔ پنُن حق آسہِ ترٛاوان، دَپہِ، میون چھُ سہلٕے، مگر اُہُنٛد حق گژھِ نہٕ مےٚ پٮ۪ٹھ روزُن کِہیٖنۍ۔ ییٚلہِ پرٛٮ۪تھ کانٛہہ اِنسان اَمہِ مِزاجُک آسہِ، لڑایہِ کَتہِ گژھِ، جھگڑٕ کَتہِ گژھِ؟ خود غرضی آسہِ نہٕ کُنہِ جایہِ۔ یِہوٚے تربیت ٲس دِژمٕژ اَسہِ رسول اللہ صلی اللہ علیہ وسلم۔ قرآن پاکن تہِ فرموو، "وَإِن كَانُوا مِن قَبْلُ لَفِي ضَلَالٍ مُبِينٍ۔" چھِ مکہ شریٖفٕکۍ روزن وٲلۍ یا باقٕے اِنسان، یِم ٲسۍ اَمہِ برونٛٹھ گُمرٲہی منٛز۔ عقیٖدٕ تہِ اوسُکھ خراب، اعمال تہِ ٲسِکھ خراب، شکل ٲسٕکھ اِنسانن ہٕنٛز، مگر خصلت ٲسٕکھ دٔرِندن ہٕنٛز۔ اللہ تعالیٰ ہن کوٚر احسان اِنسانن پٮ۪ٹھ، سوٗزِن حضرت رسول اکرم صلی اللہ علیہ وسلم، حقوٗق کٔرۍ تِمو بیان۔ اتباع فرموو، کٔرِو رسول پاک صلی اللہ علیہ وسلمن۔ کر پٮ۪ٹھ؟ من المہد الی اللحد۔ مہد گوٚو ییٚلہِ اِنسان دُنیاہَس یِوان چھُ بچہٕ، أمِس سۭتۍ کیٛاہ سلوٗک کَرُن، کیٛاہ معاملہٕ کَرُن، پرٛژھِو شریعتَس۔ ییٚلہِ اِنسان گُزریو، أمِس کیٛاہ کَرو؟ پرٛژھِو شریعتَس۔ أمِس چھُ غسل دیُن ییٚمہِ طریٖقہٕ، کفن وَلُن ییٚمہِ طریٖقہٕ، جنازٕ چھُس پَرُن، دفن چھُ کَرُن ییٚمہِ طریٖقہٕ۔ گوٚو لۄکُٹ بچہٕ، یہِ تہِ چھُ اتباع کران شریعتٕچ، مگر ذِمہٕ دٲری سٲرٕے بڑٮ۪ن۔ ییٚلہِ اِنسان گُزریو، یہِ تہِ چھُ اتباع کران شریعتٕچ، مگر ذِمہٕ دٲری چھِ زِندن۔ جنازٕ روٚستُے کرون دفن، سٲرٕے بستی گژھِ گۄناہ گار۔ غسلہٕ ورٲے کرون دفن، سٲرٕے بستی گژھِ گۄناہ گار۔ یِم چھِ حقوٗق بیان فرمٲومٕتۍ رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھِ مُسلمان سٕنٛز سٲرٕے زندگی چھِ عبادت، نکاح تہِ چھِ عبادت۔ ییٚمۍ پروردگارن فرموو، قربان کٔرِو، عمرہ کٔرِو، اعتکاف کٔرِو، روزٕ روٗزِو، زکوٰۃ دِیِو، نماز پٔرِو، تٔمی پروردگارن فرموو، نکاح کٔرِو۔ فانکحوا ما طاب لکم من النساء۔ رسول اللہ صلی اللہ علیہ وسلم دِژ ترغیب، یا معشر الشباب من استطاع منکم الباءة فلیتزوج۔ اے نوجوانو، یُس تۄہہِ منٛز نکاحس قٲبِل آسہِ، سُہ کٔرِن نکاح۔ فإنه أغض للبصر وأحصن للفرج۔ تُہُنٛد چشمہٕ روزن پاک اَمہِ سۭتۍ، تُہُنٛد دامن روزِ پاک۔ فمن لم یستطع فعلیہ بالصوم۔ ییٚمِس وُنہِ کانٛہہ رُکاوٹ آسہِ کُنہِ اعتبار نکاحس منٛز، سُہ روٗزِن روزدر۔ فإنه له وجاء۔ یہِ روزدٲری بنہِ تَمہِ خٲطرٕ ڈھال اکھ۔ ڈھالُک معنی کیٛاہ گوٚو؟ شیلڈ۔ کٔنۍ لگٲو اورٕ کٲنٛسہِ، جورٕ رکٲوٕن کٔنۍ تَتھ، کٔنۍ آیہِ نہٕ پانَس کِہیٖنۍ۔ اور پرٛانہِ زمانہٕ ٲس آسان ڈھال۔ مدیٖنہ طیبہ کِس میوٗزیَمَس منٛز چھِ ڈھال مےٚ وٕچھمٕژ۔ لۄکٕٹ ترٛٲم چھِ آسان، اَکھ گٔے بٔڑ ترٛٲم یَتھ منٛز ژور نفر بَتہٕ کھٮ۪وان، بیٛاکھ گوٚو نہ، یَتھ منٛز اَکھ نفر آرام سان بَتہٕ ہیٚکہِ کھٮ۪تھ۔ أتھۍ برابر تقریٖباً۔ أنٛدرۍ کِنۍ چھِ آسان تَتھ تھپھ لٲگِتھ، یِتھ کٲٹھۍ دارِ أسۍ تھپھ چھِ آسان، دروازَس تھپھ، یَتھ اِنسان یِتھ کٲٹھۍ تھپھ ہیٚکہِ کٔرِتھ۔